الحمد لله، أحمده حمدا كما ينبغي لكمال وجهه وعز جلاله، وأصلي وأسلم على نبيه المكمل بإرساله، أما بعد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. آمين يا رب العالمين. کِتاب یۄس أسۍ پران چھِ، تزکیۃ النفوس و تربیتها، اور تَتھ منٛز ٲسۍ أسۍ پران وٕنکیٚس موضوع سموم القلب، کہِ تِم کامہِ یِم دِلس خٲطرٕ چھےٚ زہرٕچ، پویزنٕچ کٲم کران۔ اور تَتھ منٛز وٕچھ اَسہِ تِم کٔژ کامہِ چھےٚ؟ تِم چھِ ژور کامہِ۔ اور ترٛیٚیِم چھِ أسۍ پران۔ گۄڈٕنیُک کیٛاہ پوٚر اَسہِ؟ فضول الکلام۔ گۄڈٕنیُک پوٚر فضول الکلام، یعنی اِنسان آسہِ فضول کلام کران، یِتھَے پٲٹھۍ بکواس کران۔ اور دوٚیِم فضول النظر، اِنسانَس آسہِ نہٕ پننہِ نظرِ پٮ۪ٹھ کنٹرول آسان، یہِ آسہِ محرماتن کُن وٕچھان، یِم کامہِ، یِم چیٖز حرام چھِ تِمن کُن آسہِ یہِ وٕچھان۔ اور ترٛیٚیِم یُس أسۍ وٕنکیٚس پران چھِ، سُہ چھُ فضول الطعام، کہِ اِنسان آسہِ فضول کھٮ۪وان۔ اور پٔتمِس کلاسَس منٛز وٕچھ اَسہِ، چاہے احادیثو ذٔریعہٕ یا یِم اقوال چھِ علماء کرامن ہٕنٛدۍ، تِہنٛدِ ذٔریعہٕ، کہِ کیٛاہ چھُ آمُت زیادٕ کھٮ۪نَس مُتعلق۔ اور یۄس اَسہِ رِوایت پَرے سٹاٹَس، سۄ پَرے اَسہِ کہِ رسول اللہ صلی اللہ علیہ وسلمو فرمو کہِ اِنسانَس پَزِ کھیوٚن تیُتُے یوٗتاہ أمِس، ییٚمہِ سۭتۍ أمۍ سُنٛد کمر روزِ کھڑا۔ اور وۄنۍ اگر أمِس ضروٗرت چھےٚ کھٮ۪نٕچ زیادٕ، یہِ کیٛاہ کَرِ؟ یہِ کھیٚیہِ ثلث بطنہ، یعنی 1/3 بَرِ یہِ پَنُن میادٕ بَتہٕ سۭتۍ، کٲشِر پٲٹھۍ وَنو أسۍ کٲشِر بَتہٕ، اور دوٚیِم بیٛاکھ 1/3 بَرِ یہِ آبہٕ سۭتۍ، اور ترٛیٚیِم 1/3 ترٛاوِ یہِ یَلہٕ۔ اور تَتھ وٕچھ اَسہِ کہِ حسن بصری رحمہ اللہ صٲب کیٛاہ چھُ بیان کران، یہِ ترٛیٚیِم حصہٕ یَلہٕ ترٛاونُک مقصد، تِم کیٛاہ چھِ تَتھ بیان کران؟ لیتفکر، یعنی یہِ کَرِ غور و فکر۔ یعنی یُس اِنسان زیادٕ کھٮ۪وان چھُ، سُہ چھُنہٕ ہٮ۪کان غور و فکر زیادٕ کٔرِتھ کِہیٖنۍ۔ تُہۍ یِیِو أڑۍ نفر یوپٲرۍ، أڑۍ یِیِو حظ یَپٲرۍ، وۄتھ حظ یَپٲرۍ۔ اور لاسٹَس پَریو اَسہِ حدیث سُہ متفق علیہ حدیث یُس اوس، ییٚمیُک راوی اوس ابو ہریرہ رضی اللہ تعالیٰ عنہ صٲب، کہِ ییٚمہِ وِزِ نبی اکرم صلی اللہ علیہ وسلمن آو مہمان اکھ اور سُہ اوس کافر، اور نبی اکرم صلی اللہ علیہ وسلمو اَننو ژھاوٕج اکھ اور تٔمِس کوٚڑُکھ دۄد اور سُہ دِتُکھ أمِس کافرس۔ اور اَمہِ پتہٕ أنِکھ بیٛاکھ ژھاوٕج، أمۍ چیوٚو سُہ تہِ۔ یوٚتام أمۍ کٔژَن ژھاوجن ہُنٛد دۄد چیوٚو؟ ستن ژھاوجن ہُنٛد دۄد۔ اور اَمہِ پتہٕ ییٚلہِ یہِ شامَس شوٚنٛگ، صُبحن ووٚتھ، أمۍ اوٚن اِسلام، أمۍ کوٚر اِسلام قبوٗل۔ اور اَمہِ پتہٕ آو بیٚیہِ ژھاوٕج اَننہٕ، أمِس آو دۄد پیش کرنہٕ، أمۍ چیوٚو أکِس ژھاوجہِ ہُنٛد۔ پتہٕ ییٚلہِ دوٚیِم ژھاوجہِ ہُنٛد آو اَننہٕ، أمۍ کوٚر اِنکار۔ اور رسول اللہ صلی اللہ علیہ وسلم فرمو اَتھ پٮ۪ٹھ، المؤمن، یُس مومِن آسان چھُ، یشرب فی معا واحد، سُہ چھُ چٮ۪وان اَکہِ أنٛدرَم سۭتۍ۔ والکافر یشرب فی سبعۃ امعاء، اور یُس کٲفِر چھُ، سُہ چھُ سَتوَے أنٛدرَم، یعنی سُہ چھُ یَڈ بٔرِتھ چٮ۪وان۔ اور بیٚیِس حدیثَس منٛز، بُخاریَس منٛز چھُ آمُت کہِ عبداللہ بن عمر چھُ بیان کران، مومِن چھُ، سُہ چھُ کھٮ۪وان اَکہِ أنٛدرَم سۭتۍ، تَتہِ کھٮ۪نُک تہِ چھُ آمُت اور چٮ۪نُک تہِ چھُ آمُت۔ اور بُخاریَس اندر چھِ رِوایت، اَمیُک راوی تہِ چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، تِم چھِ بیان کران کہِ فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرموکھ، طعام الاثنین کافی الثلاثہ۔ یعنی یُس اگر اِنسان عموٗمی طور یِتھ پٲٹھۍ اِنسان کھٮ۪وان چھُ یَڈ بٔرِتھ، تٔتھۍ کھٮ۪نَس مُتعلِق فرمو نبی اکرم صلی اللہ علیہ وسلمو کہِ دۄن نفرن ہُنٛد کھٮ۪ن گژھِ اصلس منٛز کٲفی کٔژَن نفرن؟ ترٛٮ۪ن نفرن۔ وطعام الثلاثۃ، اور ترٛٮ۪ن نفرن ہُنٛد کھٮ۪ن گژھِ کٲفی الاربعہ، کٔژَن؟ ژۄن نفرن۔ اور مسلمس منٛز یۄس رِوایت چھےٚ، جابر بن عبداللہ رضی اللہ تعالیٰ عنہ بیان کران کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو، طعام الواحد یکفی الاثنین، أکِس نفر سُنٛد کھٮ۪ن گژھِ پوشُن دۄن، وطعام الاثنین یکفی الاربعہ، اور دۄن نفرن ہُنٛد کھٮ۪ن ژۄن نفرن۔ یعنی یِتھ پٲٹھۍ عموٗمی اِنسان کھٮ۪وان چھُ، یہِ گژھِ تَتھ، أسۍ وَنو، یہِ گژھِ تَتھ کٔژ حِصہٕ کَرُن؟ یہِ گژھِ تَتھ زٕ حِصہٕ کَرُن، اَمہِ پَتہٕ کھیوٚن تیُتُے۔ یہِ گژھِ نہٕ یَڈ بٔرِتھ، اِنسان گژھِ نہٕ یَڈ بٔرِتھ کھیوٚن بَتہٕ یا کانٛہہ تہِ کھٮ۪ن یُس یہِ کھیٚیہِ، یہِ گژھِ نہٕ یَڈ بٔرِتھ آسُن کھٮ۪وان کِہیٖنۍ۔ یہِ چھےٚ مومنہِ سٕنٛز اَکھ صفت اَکھ۔ اور اگرے معاملہٕ اَتھ برعکس اوس، یہِ کٲم تہِ چھےٚ أمۍ سٕنٛدِس دِلَس خٲطرٕ زہر۔ سُہ پوٚر اَسہِ پَتھ کُن پٔتمِس کلاسَس اندر تہِ۔ یہِ چھِ اِنسان سٕنٛز ذہانت ختم کران، یہِ چھُنہٕ اِنسانَس غور و فکر دِوان کرنہٕ کِہیٖنۍ نہٕ۔ یہِ چھِ اِنسانَس پٮ۪ٹھ نِندٕر غالب کران زیادٕ، اور ییٚلہِ نِندٕر غالب گٔے، یہِ چھُ عبادت نِش، علمہٕ نِش، یہِ روزِ اَمہِ نِش دوٗر ییٚلہِ یہِ کھٮ۪وان زیادٕ چھُ۔ اور ابو نعیم رحمہ اللہ صٲب چھُ حلیت الاولیاء اندر بیان کران سفیان رحمہ اللہ صٲبُن قول، تِم ٲسۍ فرمان، "کُل ما شئت"، ژٕ کھےٚ یہِ خۄش کری، "ولا تشرب"، مگر چٮ۪وان ٲسۍ زِ نہٕ زیادٕ کینٛہہ۔ یعنی ییٚمہِ وِزِ کھٮ۪وان آسکھ، تَمہِ وِزِ ٲسۍ زِ نہٕ ترٛیش تہِ زیادٕ چٮ۪وان۔ "فاذا لم تشرب"، اگر نَے ژٕ ترٛیش زیادٕ چٮ۪کھ کِہیٖنۍ، "لم یجئک النوم"، ژےٚ پیٚیی نہٕ نیٚنٛدٕر تہِ زیادٕ کِہیٖنۍ۔ یعنی یہِ چھُ آمُت، ییٚمہِ وِزِ اِنسان کھٮ۪وان چھُ اور کھٮ۪نَس سۭتۍ چھےٚ اِنسانَس ترٛیش تہِ پٮ۪وان تیٖژاہ زیادٕ چیٚنۍ۔ ییٖژاہ پَتہٕ کھیوٚن تہٕ ترٛیش زیادٕ گژھان چھےٚ، تیٖژاہ چھےٚ أمِس اِنسانَس پٮ۪ٹھ نیٚنٛدٕر غالب گژھان۔ اور ابن ابی عاصم رحمہ اللہ، تِم چھِ پننہِ کِتابہِ الزہدس اندر بیان کران، دپان، بعض اسلاف ٲسۍ بیان کران، "کان شباب یتعبدون فی بنی اسرائیل"، کینٛہہ جوان ٲسۍ عبادت کران بنی اسرائیل منٛز، یعنی عبادت گزار ٲسۍ تِم۔ دپان، "فاذا کان عندهم فطرهم"، ییٚمہِ وِزِ تِمن نِش کھٮ۪ن اوس یِوان اننہٕ، "قام علیہم قائم"، یِمن پٮ۪ٹھ اوس اکھ کھڑا گژھن وول کھڑا گژھان۔ یعنی اکھ انسٹرکٹر اوس یِمن کھڑا گژھان، نصیحت کرن وول اوس کھڑا گژھان۔ سُہ کیٛاہ اوس ونان؟ "لا تأکلوا کثیرا"، یہِ زیادٕ کھیٚیِو۔ "فتشربوا کثیرا"، اگر تُہۍ زیادٕ کھیٚیِو، تُہۍ کیٛاہ کٔرِو؟ تُہۍ چیٚیِو تہِ زیادٕ۔ "فتناموا کثیرا"، تۄہہِ پیٚیِوٕ نیٚنٛدٕر زیادٕ۔ "فتخسروا کثیرا"، تۄہہِ گژھِوٕ نۄقصان زیادٕ، تُہۍ پیٚیِو خسارس منٛز زیادٕ۔ گوٚو، اصل چھُ انسانس وٕچھُن کہِ اصل بیس کتٮ۪تھ چھِ۔ مےٚ چھےٚ نیٚنٛدٕر رٹان عبادت نِش پتھ، مےٚ چھےٚ نیٚنٛدٕر غالب گژھان، مگر اصل چھُ وٕچھُن اصل چھُ کتٮ۪تھ اتھ۔ انسان چھُ بعض اوقات آسان فروعس کران علاج، مگر اصل یُس آسان چھُ، یہِ چھُ آسان علاج کران کتھ تام، یہِ چھُ کُلِس کران لنجن علاج، مگر اتھ چھُ زہر لٔگِتھ کتھ؟ موٗلس۔ أمۍ سُنٛد لنجن علاج کتھ دی فٲیدٕ؟ یہِ دِیا فٲیدٕ کانٛہہ؟ یہِ دی نہٕ فٲیدٕ کٕہٕنۍ۔ اتھ چھُ موٗلس کیوٚم لوٚگمُت، أمۍ سُنٛدن لنجن ہٕنٛز شاخ ترٲشی وغیرہ کیٛاہ چھُ سُہ کران، سُہ کتھ لگہِ؟ أمِس چھُ موٗلس علاج کرُن۔ یِتھے پٲٹھۍ گژھِ یُس مومِن آسان چھُ، مومِن چھُ ذہیٖن، فطیٖن آسان۔ أمِس چھےٚ پَے آسان کہِ اصل یُس کیوٚم چھُ، سُہ کتٮ۪تھ چھُ۔ یہِ چھُ تٔتھۍ علاج کران۔ یُس غافل آسان چھُ، یہِ چھُ آسان اکہِ کامہِ بدل بیٚیِس کامہِ ترجیح دِوان۔ دَپان اَمیُک یِہوٚے وجہ چھُ کہِ أسۍ چھِ وٕچھان کہِ پانہٕ نبی اکرم صلی اللہ علیہ وسلم تہِ یا اصحاب رسول صلی اللہ علیہ وسلم و رضوان اللہ علیہم اجمعین، تِم ٲسۍ اکثر آسان بۄچھِ ۂتۍ۔ اور تِم ٲسۍ، ییٚلہِ یہِ معاملہٕ اوس آسان، تِہنٛز شہوت ٲس اَمی کم آسان، تِہنٛدۍ ڈِزایَرٕس ٲسۍ کم آسان، تِہنٛز نفسٲنی خواہشات ٲس غالب تِمن پٮ۪ٹھ کم آسان۔ اور یِہوٚے معاملہٕ اوس رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد اور صحابہ کرام رضوان اللہ علیہم اجمعین تہِ، تِہُنٛد تہِ۔ اصحاب صفہ ورٲے، یِمن مال کم اوس، یِمن نہٕ روزنس خٲطرٕ جاے ٲس، یِمن نہٕ کمایہِ خٲطرٕ کانٛہہ کارٕبار اوس، تِمو ورٲے یِمن استطاعت ٲس، تِم تہِ ٲسۍ کم کھٮ۪وان۔ اور یہِ چھِ أسۍ وٕچھان خاص کر عمر بن خطاب رضی اللہ تعالیٰ عنہ یا تٔمۍ سُنٛد نیٚچوٗ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، یِم جلیل القدر صحابی، یِمن ٲسِتھ ٲسۍ تِم قناعت پسند۔ یہِ چھُ عمر بن خطاب رضی اللہ تعالیٰ عنہ، ییٚلہِ تٔمِس اَکہِ لَٹہِ آو پیش کرنہٕ شامَس ژوٚٹ تہٕ تیٖل تہِ، یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم متعلق تہِ یِوان وَننہٕ کہِ ییٚمہِ وِزِ تِم ژوٚٹ کھٮ۪ہَن اور تَتھ آسہِ ہا سُہ، أسۍ وَنو، تیٖل گٮ۪و ہیوٗ، تِم ٲسۍ ژوٚٹُے یٲژ کھٮ۪وان، تِم کھٮ۪ہَن نہٕ سبزی، کیٛازِ سُہ ٲس وَسان ۂٹِس پانَے۔ اور ییٚمہِ وِزِ خۄشٕک آسہِ ہا ژوٚٹ، تَمہِ وِزِ کھٮ۪ہَن کُنہِ چیٖزَس سۭتۍ۔ ییٚلہِ یہِ حظ عمر رضی اللہ تعالیٰ عنہ یِتھ پٲٹھۍ اوس گژھان، عبداللہ بن عمر اوس پانَس سۭتۍ کران بخِن بخِن، یعنی اے شاباش شاباش، طنزاً ٲسۍ تِم پانَس بیان کران، ژٕ چھُکھ کھٮ۪وان یِتھ پٲٹھۍ کھٮ۪ن۔ أسۍ چھِ آسان پیاران کر واتہِ کھٮ۪ن کُنہِ جایہِ برونٛٹھ کُن تہٕ أسۍ پیٚمو تَتھ پٮ۪ٹھ۔ چھُنہ سون معاملہٕ آسان یِہوٚے۔ اَکھ گوٚو، بعض اوقات چھُ اوکیجنلی کانٛہہ معاملہٕ آسان۔ نہ، اوکیجنلی۔ تَتھ تہِ ووٚن اَسہِ کہِ سلف ٲسۍ بیان کران کہِ کُنہِ وِزِ ییٚلہِ ژےٚ حلال آسی، ژٕ مہٕ کھےٚ حلال تہِ یَڈ بٔرِتھ۔ ییٚمہِ وِزِ ژےٚ پگاہ حلال پیٚیی کِہیٖنۍ نہٕ، یہِ یَڈ بٔرِتھ عادت آسُن واتناوی ژےٚ پگاہ کَتھ تام؟ حرامَس تام۔ بیٛاکھ گوٚو، اِنسان چھُ کُنہِ وِزِ اوکیجنلی آسہِ کانٛہہ مسلہٕ کُنہِ جایہِ، کُنہِ وِزِ چھُ کانٛہہ اِنسان کھٮ۪وان۔ بیٛاکھ گوٚو، عادت گژھِ نہٕ اِنسانَس یِتھ پٲٹھۍ آسُن۔ ییٚمِس اِنسانَس عادت چھُنہ آسان کِہیٖنۍ نہٕ زیادٕ کھٮ۪نُک، سُہ چھُنہٕ ہٮ۪کان اوکیجنلی تہِ کھٮ۪تھ، سُہ چھُنہٕ ہٮ۪کان کھٮ۪تھ۔ متفق علیہ حدیث چھُ، اما عائشہ رضی اللہ تعالیٰ عنہا بیان کران، دپان، ما شبع آل محمد، یعنی اوس نہٕ یَڈ بٔرِتھ کھٮ۪وان محمد عربی علیہ الصلوۃ والسلام سُنٛد اہل و عیال، منذ قدم المدینہ من طعام، ینہٕ پٮ۪ٹھٕ تِم مدینہ آے، ینہٕ پٮ۪ٹھ ہجرت کٔرِکھ، من طعام بر، یعنی یُس ویٖٹ، آسان چھُ، کٕنکہٕ ژوٚٹ یَتھ أسۍ وَنو، یۄس عام چھِ آسان کَتہِ؟ یۄس عربَس اندر عام ٲس آسان۔ یعنی یَڈ بٔرِتھ چھُنہٕ تَنہٕ پٮ۪ٹھ کھیوٚمُت نبی اکرم صلی اللہ علیہ وسلمو اور نہ تِہِنٛدۍ اہل و عیالنٕے۔ ثلاث لیال، یعنی ترٛٮ۪ن راتن چھُنہٕ کنٹِنیو زانٛہہ کھیوٚمُت یِتھ پٲٹھۍ نبی اکرم صلی اللہ علیہ وسلم کہِ ترٛٮ۪ن راتن آسہِ کنٹِنیو ژوٚٹ ایویلیبل۔ طباعا حتى قبض، یوٚتتھ تام نبی اکرم صلی اللہ علیہ وسلم روحِ مبارک آو قبض کرنہٕ، یوٚتتھ تام تِمو انتقال کوٚر۔ اور مسلمس اندر چھُ حدیث، ابو ہریرہ رضی اللہ تعالیٰ عنہ صٲب چھُ راوی، بیان کران، فرمو رسول اللہ صلی اللہ علیہ وسلمو، تِم ٲسۍ دعا کران، اللهم اجعل رزق آل محمد قوتا، اے اللہ، بناو آلِ محمد، یعنی محمد صلی اللہ علیہ وسلم اور تِہنٛدِس اہل و عیال سُنٛد رزق بناو تیُتُے، ییٖژاہ تِمن قوت روزِ برقرار، یعنی ییٖژاہ تِمن جسمس اندر قوت روزِ۔ اَمہِ وِزِ چھُ سارنٕے گژھان اَسہِ مٔشِد، لقد كان لكم في رسول الله أسوة حسنة۔ ٹھیٖک چھا؟ یِمو چیٖزو وِزِ چھُ مٔشِد گژھان۔ ہر کانٛہہ اِنسان چھُ یِم آیتہٕ، یِم احادیث کران استعمال پنُن پنُن مسلک جماونہٕ خٲطرٕ، نہ؟ اکھ اِنسان کرِ رفع الیدین تہٕ آمین بالجہر خٲطرٕ استعمال، لقد كان لكم في رسول الله أسوة حسنة۔ بیٛاکھ کرِ سیاستس منٛز استعمال، بیٛاکھ کرِ ذکر و اذکارس منٛز استعمال۔ مگر یِم چیٖز چھِ مٔشِد گژھان، یِم چیٖز یا اخلٲقی پہلو۔ اور ییٚلہِ اِنسان کھٮ۪وان چھُ زیادٕ، أمِس چھِ لازمی طور شہوت زیادٕ آسان۔ أمِس چھُنہ رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ ییٚمِس جوانس استطاعت آسہِ، تٔمِس کیٛاہ پزِ کرُن؟ تٔمِس پزِ نکاح کرُن۔ یہِ روزِ تٔمۍ سٕنٛدِ خٲطرٕ حفاظت، تٔمۍ سٕنٛدِ شرم گاہس، اور أمۍ سٕنٛز أچھ روزن جُکِتھ۔ اگر نَے وۄنۍ نکاح استطاعت آسہِ کِہیٖنۍ، تیٚلہِ کیٛاہ فرموس؟ تیٚلہِ کیٛاہ کٔرِنۍ؟ تیٚلہِ روٗزِن روزدار۔ یہِ کیٛاہ کرِ؟ یہِ کرِ أمۍ سٕنٛز شہوت کم۔ ہے، أمۍ سٕنٛز ڈِزایَرٕز کرِ یہِ کم، نفسٲنی خواہشات روزن دٔبِتھ۔ اور اللہ تعالیٰ چھُ مذمت تہِ کران تِمن اِنسانن یِم شہوت پسند آسن، پننٮ۪ن نفسٲنی خواہشاتن ہٕنٛز آسن پتہٕ پتہٕ پکان۔ نہ، یہِ چھُ سورہ مریمس اندر اللہ تعالیٰ بیان کران، فخلف من بعدهم خلف، اور تَمہِ پتہٕ، تِہنٛدِ پتہٕ یِم آیہِ، أضاعوا الصلاة، تِہنٛز گۄڈٕنِچ کمزوری کیٛاہ ٲس؟ تِمو کٔر نٮ۪ماز ضایع، تِم ٲسۍ نہٕ نٮ۪ماز پران۔ واتبعوا الشہوات، اور بیٚیہِ ٲسۍ پیروی کران کٕمن؟ پننٮ۪ن نفسٲنی خواہشاتن۔ فسوف یلقون غیا، پس عنقریب یِن تِم جہنمس ترٛاونہٕ۔ یعنی نفسٲنی خواہشاتن ہٕنٛز پیروی چھےٚ اکھ سُہ معاملہٕ أکِس اِنسان سٕنٛز زندگی اندر کہِ یُس أکِس اِنسانس لازمی طور جہنمس کُن واتناوان چھُ، یُس اِنسان نفس پرست آسہِ۔ سون نفس گژھِ تابع آسُن محمد عربی علیہ الصلوۃ والسلام سٕنٛدِس طریٖقس۔ نہ، أمِس چھُنہ اللہ تعالیٰ واضح بیان کران، فَأَمَّا مَن طَغَىٰ، ییٚمۍ سرکش بنیو، یُس بُتھ پھِر بنیو قرآنس حدیثس نِش، وَآثَرَ الْحَيَاةَ الدُّنْيَا، اور ترجیح کتھ دی؟ دُنیہٕچ زندگی، اور سُہ چھِ أسۍ سٲری دِوان۔ یہِ چھا؟ سُہ چھِ أسۍ سٲری دِوان، کانٛہہ کم، کانٛہہ زیادٕ، الا ماشاء اللہ۔ وَآثَرَ الْحَيَاةَ الدُّنْيَا فَإِنَّ الْجَحِيمَ هِيَ الْمَأْوَىٰ، پس جہنم چھُ تٔمۍ سُنٛدُے ٹھِکانہٕ۔ یعنی ییٚتٮ۪تھ چھُ وۄنۍ مسلہٕ وٕچھُن کہِ کُس اِنسان کِتھ پٲٹھۍ چھُ ترجیح دِوان دُنیاہَس۔ اکھ اِنسان چھُ دُنیاہَس ترجیح دِوان، یہِ چھُ دیٖن مٔشراوان، یہِ چھُ دُنیاہٕے ترٛاوان، یہِ حظ یہِ دیٖن ترٛاوان۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، قیامتہٕ چو نِشٲنیو منٛز اکھ نِشٲنی کیٛاہ فرمو؟ کہِ یِم فتنہٕ آسن کقطع اللیل المظلم، یِم آسن انہِ گٹہِ رٲتھ ہٕنٛدِکۍ ٹُکرن ہٕنٛدۍ پٲٹھۍ۔ یصبح الرجل مؤمنا ویمسی کافرا، صُبحن آسہِ اِنسان مومِن، شامس آسہِ کٲفِر۔ ویمسی مؤمنا ویصبح کافرا، کالہٕ آسہِ مومِن، صُبحس وۄتھِ کٲفِر۔ صحابہ گٔے پریشان، تِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مسلہٕ کیٛاہ آسہِ؟ نبی اکرم کیٛاہ فرمو؟ تِمن کیٛاہ مسلہٕ آسہِ؟ یبیع الدین بعرض من الدنیا، تِم آسن دیٖن کٕنان دُنیہکٮ۪ن کھۄٹٮ۪ن مۄلن۔ یہِ چھُ عام حدیث، اتھ منٛز یی ہر کانٛہہ انسان یُس ییٚمہِ طریٖقہٕ پنُن دیٖن کٕنہِ دُنیاہس، ہر کانٛہہ انسان۔ یہِ چھُنہٕ أسۍ اَکُے طبقہٕ رَٹو، اکھ انسان رَٹہِ صرف سیٲسی طبقس، دَپہِ یِمو حظ کوٚر استحصال ہمیشہٕ لُکن، یِمو حظ ژھُن دیٖن کٕنِتھ اور دُنیا روٚٹُکھ، چھُنہ؟ مگر یہِ چھُنہٕ أکسٕے طبقس منٛز یہِ معاملہٕ۔ ہر کانٛہہ انسان چھُ پننہِ لیولہِ پٮ۪ٹھ، پننہِ پننہِ پروفایلہٕ حسابہٕ دیٖنس سودا کران کتھ سۭتۍ؟ دُنیاہس سۭتۍ۔ ہر کانٛہہ انسان، سوائے ییٚمِس اللہ تعالیٰ استقامت دی، اللہ تعالیٰ دِیِن اَسہِ سارنٕے استقامت۔ چھُنہ؟ اتھ منٛز ما چھُ اکُے طبقہٕ؟ چھُنہ؟ انسان رٹہِ بعض اوقات سیاست دانٕے یوت، بعض اوقات چھُ رٹان کانٛہہ اِنسان بیٚیِس کٲنٛسہِ کھۄجہِ، ہے، أمۍ حظ ترٛوو، یِمو حظ ترٛوو دیٖن۔ سٹوٗڈنٛٹ چھُنہ دیٖن ترٛاوان دُنیا خٲطرٕ؟ سٹوٗڈنٛٹ لیولہِ پٮ۪ٹھ یِم سٹوٗڈنٛٹ، تِم چھِنہ ترٛاوان؟ سٹوٗڈنٛٹ چھُنہ استحصال کران دیٖنس سۭتۍ اور پننہِ کیریَر خٲطرٕ، پننہِ فیوٗچر خٲطرٕ دیٖن ترٛاوان پسہِ پُشت؟ یا ییٚمہِ وِزِ دۄن درمیان آسان چھُ اِنسانس دۄیو منٛز اکھ چیٖز رَٹُن، اکثریت کیٛاہ چھِ کران؟ اکثریت چھِ دُنیاہس دِوان پریفرنس، دیٖن چھِ ترٛاوان۔ یِتھے پٲٹھۍ یُس نفس پرست آسان چھُ، یہِ تہِ چھُ یُتھُے۔ اَسہِ منٛز کۭتیاہ چھِ صُبحٲے نیٚنٛدرِ دِوان ترجیح، مگر مسجد چھِنہٕ نیران کِہیٖنۍ؟ یہِ چھِنہ نفس پرستی؟ یہِ تہِ چھِ نفس پرستی۔ أسۍ چھِ نفسس دِوان ترجیح، أسۍ چھِ پننہِ نیٚنٛدرِ دِوان ترجیح۔ أسۍ رَٹون بیٛاکھ نفر۔ پننِس پانس پٮ۪ٹھ چھِنہٕ اِنسانس نظر آسان۔ بہرحال، متفق علیہ حدیث چھُ، عمران بن حسین رضی اللہ تعالیٰ عنہ چھُ بیان کران کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو، "ان خیرکم قرنی"، تۄہہِ منٛز بہتریٖن دور یُس چھُ، سُہ چھُ میون دور، نبی اکرم صلی اللہ علیہ وسلمن ہُنٛد دور۔ "ثم الذین یلونہم"، امہِ پتہٕ یِم آسن تِم، تِہُنٛد دور، تمہِ پتہٕ تِم، اور یِم کوٚر ترٛیٚیہِ لٹہِ بیان نبی اکرم صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ فرمووُکھ، "ثم یکون بعدہم قوم"، امہِ پتہٕ یی قوم، "یشہدون"، تِم دِن گوٲہی، "ولا یستشہدون"، مگر تِمن نِش آسہِ نہٕ گوٲہی یِوان طلب کرنہٕ۔ یعنی تِم آسن نہٕ آسٲنی تتھ لایق کہِ تِہنٛز گوٲہی رٹنہٕ، نہ منگی تِمن کانٛہہ، مگر تِم آسن زورٕ زنٛگ ژھٕنان منٛز۔ اور یہِ وٕچھِو تُہۍ، چھُ آز معاشرس منٛز عام۔ دوٚیِم، "ویخونون"، تِم آسن خیانت کران، "ولا یؤتمنون"، اور تِم آسن نہٕ امانت دار کِہیٖنۍ نہٕ۔ "وینذرون"، تِم آسن نظر مانان، "ولا یوفون"، مگر پنٕنۍ نظر آسن نہٕ پوٗرٕ کران کِہیٖنۍ۔ اور لاسٹس فرمووُکھ، "ویظہر فیہم السمن"، اور تِمن منٛز گژھِ مۄچر ظٲہِر، یعنی فیٹی آسن تِم، موٚٹۍ آسن۔ یہِ فرمو نبی اکرم صلی اللہ علیہ وسلم کٔمۍ، کۄس نِشٲنی؟ یہِ فرمووُکھ قیامتٕچو نِشٲنیو منٛزٕ اکھ نِشٲنی۔ اور اِنسانَس چھُ ضروٗری وٕچھُن وۄنۍ کہِ میون یُس طریٖقہ کار چھُ زِندگی ہُنٛد، یہِ گژھِ تابع آسُن نبی اکرم صلی اللہ علیہ وسلمس، تیٚلہِ چھُ نجات اِنسانَس، تیٚلہِ ہیٚکہِ یہِ کامیاب روٗزِتھ۔ اور پٔتمِس کلاسَس منٛز کریو مےٚ عرض کہِ أسۍ وَنو کہِ وۄنۍ کِتھ پٲٹھۍ کھیٚیہِ اِنسان۔ یہِ چھا، اگرے کٲنٛسہِ اِنسانَس بچاوُن چھُ پَنُن پان، سُہ کِتھ پٲٹھۍ کھیٚیہِ؟ اگرے شریعتُک مِزاج چھُ کہِ ییٚلہِ شریعت کانٛہہ دروازٕ بنٛد کران چھُ، اَمہِ بدل چھُ شریعت کیٛاہ کھُلاوان؟ بیٛاکھ دروازٕ۔ یعنی اگر نہٕ یہِ معاملہٕ آسہِ، تیٚلہِ گژھِ اِنسان سٕنٛز زِندگی تنٛگ، بلکہِ مومنہٕ سٕنٛز زِندگی چھِ وسیع آسان۔ یہِ چھُ آز اِنسان یا میٖڈیا ذٔریعہٕ یا اِنسانن جہالت کہِ ذٔریعہٕ، یُس نہٕ أمِس دیٖنس سۭتۍ لگاو روٗد کِہیٖنۍ، أمِس چھِ دیٖندار زِندگی باسان آز تنٛگ۔ قرآن حدیثس پٮ۪ٹھ زِندگی گُزارٕنۍ چھِ أمِس کیٛاہ باسان؟ یہِ چھِ أمِس تنٛگ باسان۔ اَمہِ ورٲے چھِ أمِس زِندگی باسان واریاہ اَصٕل۔ یا چھُ اِنسان جاہل، یہِ چھُ تنٛگ نظر۔ أمِس چھِ ییٚتہِ کٮ۪ن باغاتن پٮ۪ٹھ نظر، مگر جنتس پٮ۪ٹھ چھَنہٕ أمِس نظر کِہیٖنۍ۔ یہِ چھُ غافل اِنسان، یہِ چھُ جاہل اِنسان۔ أمِس چھُ ییٚتیُک عٲش باسان بہتر، جنتہٕ کِس عٲشَس پٮ۪ٹھ چھَنہٕ أمِس نظر۔ أمِس چھُنہٕ یقیٖنٕے نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس قولس پٮ۪ٹھ۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، جنت کیٛاہ چھُ؟ "ما لا عین رأت"، جنت چھُ سُہ یہِ نہٕ کُنہِ أچھ وٕچھمُت آسہِ کِہیٖنۍ۔ یعنی ییٚتہِ وٕچھِو تُہۍ بعض اوقات ہاوان نیٹس پٮ۪ٹھ یا اِنسان چھُ وٕچھان سیٖنری کُنہِ جایہِ ہٕنٛز، ٹھیٖک چھا، یہِ وٕچھِ سوئٹزرلینڈ یا بیٚیہِ کانٛہہ جاے، پتہٕ کیٛاہ چھُ کران؟ اوہ ماشاء اللہ، چھُنہ؟ یا ییٚتہِ تہِ اگر کٔشیٖرِ منٛز تہِ اگر أسۍ کُنہِ جایہِ گژھو، ییٚتہِ چھِ وَنٲنی یہِ ہسا چھُ جنت کَتھ پٮ۪ٹھ؟ زٔمیٖنَس پٮ۪ٹھ اگر جنت چھُ، سُہ چھُ کٔشیٖر، مگر جنت چھُ جنتٕے۔ پَتہٕ ییٚلہِ أسۍ کھسو کُنہِ جایہِ پہاڑَس پٮ۪ٹھ، تَتہِ آسان کُلۍ، آب تہِ آسہِ وَسان، اِنسان چھُ وَنان، ماشاء اللہ، یہِ چھُ پٔزۍ پٲٹھۍ جنت ہیوٗ۔ مگر رسول اللہ صلی اللہ علیہ وسلم فرموو، جنت چھُ ما لا عین رأت، یہِ نہٕ کُنہِ أچھ وٕچھمُت آسہِ کِہیٖنۍ۔ ولا اذن سمعت۔ اکھ گوٚو اِنسان یوٚتَتھ واتہِ اور پنٛنیو أچھو مُشاہدٕ کَرِ۔ بیٛاکھ گوٚو کانٛہہ جاے چھےٚ تیٖژاہ اَصٕل آسان، مگر اِنسان چھُنہٕ توٚتَتھ ہٮ۪کان وٲتِتھ، توٚتَتھ تام چھُ بیٛاکھ کانٛہہ نفر آسان ووتمُت، سُہ چھُ أمِس وَنان، ہے، تَتہِ کوٗتاہ مَزٕ، ہے، تَتہِ کیٛاہ چھُ؟ اِنسان چھُ آسان اِمیجِن کَران یِتھَے پٲٹھۍ مَزٕ کیُتھ آسہِ۔ سمجھ چھا یِوان؟ مثال، اَسہِ چھَنہٕ استطاعت، أسۍ گژھو فارِن مُلکَن منٛز کُنہِ جایہِ نَژنہِ، پِکنِک سپاٹسَن۔ وۄنۍ گوٚو کانٛہہ، سُہ چھُ اَسہِ وَنان، اِنسانَس چھُ دِل وۄٹھ کَڑان، ہے، بہٕ تہِ گژھٕ ہا۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، یہِ تہِ چھُنہٕ معاملہٕ کِہیٖنۍ کہِ کانٛہہ کَن ہیٚکہِ جنتَس مُتعلِق بوٗزِتھ۔ اور اَمہِ پَتہٕ کٔرٕکھ اَمہِ کھۄتہٕ ہایسٹ لیول بیان۔ اَمہِ پَتہٕ کیٛاہ فرموو؟ ولا خطر علی قلب بشر۔ یعنی اِنسان سُنٛد دِل و دٮ۪ماغ ہیٚکہِ نہٕ سوٗنٛچِتھٕے کہِ جنت کیٛاہ آسہِ۔ اِنسانَس چھےٚ قاصر نظر، یُس غافل آسان چھُ، أمِس چھےٚ نظر آسان از پٮ۪ٹھ۔ مومنَس چھےٚ نظر کر پٮ۪ٹھ؟ أمِس چھےٚ ٲخرتَس پٮ۪ٹھ نظر۔ البتہ یہِ چھُ یقیٖنُک مسلہٕ، یقیٖن گژھِ آسُن۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، جنتٕکۍ اوصاف کٔرِکھ بیان، چھِنہ؟ متعدد اوقاتن پٮ۪ٹھ چھُ بوٗزمُت تہِ، اکھ بندٕ آسہِ بِہِتھ، جنتی آسہِ کُلِس تل بِہِتھ اور اَمہِ پتہٕ وٕچھِ یہِ پٔرِندٕ پکان ہیٚرِ کِنۍ، یہِ وَنہِ، "کاش بہٕ کھٮ۪مہٕ ہن یہِ۔" یا یی أمِس برونٛٹھ کنہِ دسترخوان بِچھاونہٕ اور یی برونٛٹھ کنہِ اننہٕ۔ یہِ کھیٚیہِ، یہِ تھاوِ أڈجہِ پتھر، أڈجہِ گژھن بیٚیہِ جُڑِتھ، یہِ وٕڑِ بیٚیہِ۔ یہِ آسہِ کُلِس سۭتۍ بِہِتھ، اَتہِ آسہِ مٮ۪وٕ ہیوٚر، یہِ وَنہِ، "بہٕ کھٮ۪مہٕ ہا یہِ، مگر وۄنۍ کُس وۄتھِ تھوٚد؟" یہِ لٔنٛڈ کوٚت وَسہِ؟ یہِ وَسہِ أمِس اَتھٕ کِس حدس تام اور اَمہِ پَتہٕ تُلہِ یہِ اور کھیٚیہِ۔ یہِ چھُ یقیٖن۔ مےٚ اوس اوترٕ جمعہ دۄہ تہِ ٲسۍ اوترٕ بیان کران، اما عائشہ چھےٚ بیان کران، دَپان، نبی اکرم صلی اللہ علیہ وسلم آیہِ مےٚ نِش اور تِمن سۭتۍ اوس اکھ قۭدۍ اکھ، اور سُہ تھوٚوُکھ گرس منٛز بنٛد، اور اَمہِ پتہٕ تھوٚوُکھ کہِ أمِس چھےٚ نگرٲنی کرٕنۍ، أمِس چھےٚ نظر تھاوٕنۍ۔ اما عائشہ رضی اللہ تعالیٰ عنہا صٲب چھِ بیان کران، دَپان، بہٕ لٔجِس باقین زنٮ۪ن سۭتۍ کتھن منٛز اور یہِ ژوٚل۔ اور نبی اکرم صلی اللہ علیہ وسلم یُتھُے آیہِ، تِمو فرموو، "اے عائشہ، قۭدۍ کتہِ؟" دوٚپنَس، "بہٕ حظ لٔجِس آوُر، بہٕ گٔیَس غفلتس اندر زنانن سۭتۍ اور سُہ ژوٚل۔" نبی اکرم صلی اللہ علیہ وسلم فرموو، "ما لک، ژےٚ کیٛاہ گوٚے؟ قطع اللہ یدک او یدیک، اللہ تعالیٰ ہن ژٔٹنے ژےٚ اکھ اتھٕ یا دۄنوَے اتھٕ۔" یہِ چھُ راوی بیان کران۔ تُہۍ وٕچھِو، یقیٖن کتھ چھِ ونان، اصل یقیٖن کتھ چھِ ونان۔ نبی اکرم صلی اللہ علیہ وسلم درٛاے، یِمو سوٗزۍ کینٛہہ نفر، دوٚپہوکھ، "یہِ قۭدۍ اوٚنُن بیٚیہِ ژھٲنٛڈِتھ یُس یہِ ژوٚل۔" یہِ اوٚنُکھ یہِ نفر اور اَمہِ پتہٕ ژاے نبی اکرم صلی اللہ علیہ وسلم اما عائشہس نِش بیٚیہِ اور یہِ وٕچھِکھ، اما عائشہ چھِ بیان کران پانے، دپان، یُتھُے تِم ژایہِ، "فاقلب یدی"، بہٕ ٲسٕس پنٕنۍ اتھٕ یِتھ پٲٹھۍ پھِران، اورٕ یورٕ ٲسٕس بہٕ کران۔ اور نبی اکرم صلی اللہ علیہ وسلم فرموو، "اے عائشہ، ژٕ کیٛاہ کران یہِ اورٕ یورٕ؟" دَپان چھِس، "یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ کوٚروٕ نہٕ حظ مےٚ بد دُعا، اَتھٕ پیٚیہِ نے ؤسۍ۔ بہٕ حظ چھَس پیٛاران گۄڈٕنٮ۪تھ کُس اَتھٕ پیٚیہِ ؤسۍ؟ گۄڈٕ پیٚیا دٔچھُن کِنہٕ گۄڈٕ پیٚیہِ کھووُر؟" یہِ چھُ یقیٖن۔ اَسہِ چھُنہٕ یقیٖنٕے۔ اَسہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، یا قرآن چھُ متعدد جایَن بیان کران، تُہۍ کٔرِو یِتھ پٲٹھۍ، "فہو خیر لکم"، یہِ چھُ تُہنٛدِ خٲطرٕ بہتر۔ نہ، متعدد جایَن، تُہۍ کٔرِو یِتھ پٲٹھۍ، یہِ چھُ تُہنٛدِ خٲطرٕ بہتر۔ مگر کۭتیاہ چھِ کران؟ عام اگر تُہۍ وٕچھِو، مثال، یِہوٚے جمعہٕچی مثال نِمو أسۍ، اللہ تعالیٰ کیٛاہ چھُ بیان کران؟ تُہۍ وٲتِو، یُتھُے اذان آسہِ گژھان، بس تُہۍ ٲسِو دوران کوکُن؟ مسجد کُن۔ "ذالکم خیر لکم ان کنتم تعلمون"۔ یہِ چھُ تُہنٛدِ خٲطرٕ بہتر اگر تۄہہِ علم آسِوٕ۔ اَسہِ منٛز کُس چھُ نِوان سُہ بہتر؟ الا ماشاء اللہ۔ بہرحال، وۄنۍ چھُ سُنتُک معاملہٕ کہِ اِنسان کِتھ پٲٹھۍ بیٚہہِ ییٚمہِ وِزِ سُہ کھیٚیہِ۔ بُخاریَس اندر چھِ رِوایت، ابو جُحیفہ رضی اللہ تعالیٰ عنہ چھُ بیان کران کہِ رسول اللہ صلی اللہ علیہ وسلم فرموو کہِ "لا آکل متکئا"، کہِ کھیوٚن گژھِ نہٕ ڈوٚکھ دِتھ کِہیٖنۍ نہٕ۔ اِنسان بیٚہہِ ڈوٚکھ دِتھ، اَمہِ پتہٕ کھیٚیہِ یہِ، الا یہِ کہِ کٲنٛسہِ آسہِ عُذر۔ یہِ چھُ، کٲنٛسہِ چھُ عُذر، کمرس چھُ تکلیف آسان یا یُتھ کانٛہہ معاملہٕ آسہِ، ییٚمِس نہٕ عُذر چھُ، سُہ کھیٚیہِ نہٕ ڈٔکھِس متکئا، یتھ أسۍ ونو۔ اور الاتکاء چھِ ونان، دپان کانٛہہ انسان ییٚلہِ کھیٚیہِ، یہِ ترٛاوِ ڈوٚکھ، چاہے یہِ پتھ کُن ترٛاوِ ڈوٚکھ سیوٚد یا یہِ بیٚہہِ یِتھ پٲٹھۍ دٔچھِنۍ کِنۍ نرِ پٮ۪ٹھ، کھووُر کِنۍ نرِ پٮ۪ٹھ، یا یہِ بیٚہہِ زنٛگہٕ وہرٲوِتھ اور اَمہِ پتہٕ بیوٗٹھ کھیٚنہِ۔ یعنی یہِ کھیٚیہِ کِتھ پٲٹھۍ؟ یہِ کھیٚیہِ مطمئن ٲسِتھ، آرام سان۔ اور ییٚلہِ یہِ یِتھ پٲٹھۍ کھٮ۪وان چھُ، یہِ چھُ أمِس بنان ذٔریعہٕ کہِ یہِ چھُ کھٮ۪وان یَڈ، بیٚیہِ چھُ واریاہ کھٮ۪وان۔ اور یہِ چھُ مذموم شریعتن کوٚرمُت، زیادٕ کھیوٚن۔ تٔمی کوٚر نبی اکرم صلی اللہ علیہ وسلم بیان، "لا آکل متکئا"، ڈوٚکھ دِتھ گژھِ نہٕ کھیوٚن کِہیٖنۍ۔ شرح المسلمس اندر چھُ امام نووی رحمہ اللہ صٲب بیان کران، دپان امیُک معنی چھُ، "لا آکل اکل من یرید الاستکثار من طعام و یقعد له متمکنا"، یعنی انسان چھُنہٕ کھٮ۪وان ییٚمہِ وِزِ انسان بیٚہہِ یِتھ پٲٹھۍ ڈوٚکھ دِتھ، یہِ چھُ آسان تٔمِس انسانس ارادٕ ییٚمِس واریاہ کھیوٚن آسہِ، اَمی چھُ سُہ بیٚہوان آرام سان، اَمہِ پتہٕ کھیٚیہِ سُہ۔ پٮ۪ٹھٕ ییٚلہِ وۄنۍ ڈاینِنگ ٹیبل آسہِ گرس منٛز لٔگِتھ، پتہٕ چھُ یہِ زنٛگہٕ بۄن کُن ترٛٲوِتھ، یہِ انسان چھُ آرام سان، یہِ چھُ کھٮ۪وان، یہِ چھُنہٕ سُنتُک طریٖقہٕ۔ دپان بلکہِ انسان ہسا گژھِ، "بل اقعد مستوفزا"، امام نووی رحمہ اللہ صٲب بیان کران۔ اور مستوفز گوٚو، یعنی اتھ چھِ میٖنِنگ، یعنی تتھ طریٖقس اندر بِہُن زن باسہِ کھڑہٕے، زن چھُ أمِس تھوٚد وۄتھُن۔ چھُنہ اِنسان کِتھ پٲٹھۍ چھُ بیٚہوان؟ بعض اوقات ییٚلہِ أمِس تھوٚد چھُ آسان جلدی وۄتھُن، یہِ چھُ بیٚہوان ٹیٚنٛڈٮ۪ن دۄن پٮ۪ٹھ، چھُنہ بیٚہوان ٹیٚنٛڈٮ۪ن دۄن پٮ۪ٹھ، پَتہٕ چھُ یعنی پَنٕنۍ یِم روکھ چھُ، یہِ چھُ تھاوان کھورٮ۪ن دۄن پٮ۪ٹھ۔ أمِس چھُ بیٚہوان، ہے، ژٕ کیٛاہ بیوٗٹھُکھ، زَن چھُکھ کھڑا، ژٕ کیٛازِ نہٕ پَتھر بیٚہوان؟ چھُنہ عام ییٚتہِ گژھان۔ مطلب، مُستحفظن گوٚو یِہوٚے۔ وۄنۍ ییٚلہِ اِنسان ہُتھ پٲٹھۍ بیٚہوان چھُ، أمِس چھُ آسان اِرادٕ، یہِ کیٛاہ کھیٚیہِ؟ یہِ کھیٚیہِ واریاہ۔ اور عون المعبوٗدس اندر چھُ ملا علی قاری حنفی صٲبُن قول بیان کران، یُس مرقاتس اندر تہِ چھُ، دپان، نقل فی الشفاء، یعنی نقل چھُ یِوان کرنہٕ، یِم ڈاکٹرز چھِ، محققین یِم چھِ، تِمن نِشن، تِم چھِ بیان کران کہِ یُس ہسا التمکن للاکل، ڈٔکھِس آرام سان بِہِتھ کھیوٚن چھُ، والقعود فی الجلوس کالمتربع، اور کھیوٚن بِہِتھ تِتھ پٲٹھۍ یِتھ کٔنۍ متربع، متربع گوٚو کٲشِر پٲٹھۍ ژاٹہٕ کوٚٹ کٔرِتھ بِہُن، یہِ چھا یِتھ پٲٹھۍ بِہُن، علی الوطاء تحتہ، یعنی یہِ چھُ بِہِتھ آرام سان کُنہِ پٮ۪ٹھ، لأن هذه الهیئة تستدعی کثرة الاکل وتقتضی الکبر۔ دَپان، یِہوٚے ہیئت بیٚہنٕچ چھےٚ اِنسانَس بُلاوان زیادٕ کھٮ۪نَس کُن اور تکبُرَس کُن۔ أمی وٕچھِو تُہۍ، یِم بادشاہ آسان چھِنہ، تِم کِتھ پٲٹھۍ ٲسۍ کھٮ۪وان آسان؟ بادشاہَن ہُنٛد مِزاج چھُ الگ آسان۔ ٹھیٖک چھا؟ وۄنۍ کِتھ پٲٹھۍ کھیٚیہِ اِنسان؟ ہُہ اوس گۄڈٕنٮ۪تھ پوٚر اَسہِ کہِ منع چھُ کِتھ پٲٹھۍ کھیوٚن وۄنۍ؟ ڈٔکھِس کھیوٚن یا بیٚیہِ ژاٹہٕ کوٚٹ کٔرِتھ بیٚہہِ اِنسان۔ اِنسان بیٚہہِ ژاٹہٕ کوٚٹ کٔرِتھ، پَتہٕ یُتھُے أمِس یہِ باسان چھُ بعض اوقات وۄنۍ تھوٚکُس بہٕ، یا اگر یہِ وۄنۍ اَصٕل طریٖقَس یا یِتھ پٲٹھۍ بیوٗٹھ، دُزانوٗ بیوٗٹھ، پَتہٕ چھُ یہِ تھَکان، پَتہٕ چھُ یہِ بیٚہوان ژاٹہٕ کوٚٹ، وۄنۍ تھوٚکُس بہٕ۔ پَتہٕ کھیٚیہِ بیٚیہِ، پَتہٕ کیٛاہ فٲیدٕ آو؟ پَتہٕ کیٛاہ فٲیدٕ آو؟ پَتہٕ آوا فٲیدٕ کانٛہہ؟ مسلم شریفس اندر چھُ حدیث، انس بن مالک رضی اللہ تعالیٰ عنہ چھُ بیان کران کہِ، رأیت النبی صلی اللہ علیہ وسلم، مےٚ ہسا وُچھ محمد عربی علیہ الصلوۃ والسلام مقعیا یأکل تمرا، تِم ٲسۍ مقعی حالتس منٛز بِہِتھ کھٮ۪وان کھٔزٕر۔ ریاض الصالحین ہٕنٛدِس شرحس اندر چھُ شیخ ابن عثیمین رحمہ اللہ، تِم چھِ بیان کران، والاقعاء، اقعاء کیٛاہ گوٚو؟ ان ینصب قدمیہ، یِہوٚے حالت یۄس مےٚ ؤنۍ، دۄن ٹیٚنٛڈٮ۪ن پٮ۪ٹھ روزُن کھڑا، ویجلس علی عقبیہ، اور یِمن کھورٮ۪ن دۄن پٮ۪ٹھ بِہُن، اتھ حالتس منٛز بِہُن، دپان یِہوٚے گوٚو اقعاء۔ دپان اتھ حالتس منٛز اوس کھٮ۪وان نبی اکرم صلی اللہ علیہ وسلم۔ اور ییٚلہِ اتھ حالتس منٛز انسان کھٮ۪وان چھُنہٕ، یہِ چھُنہٕ اطمینانس اندر بیٚہوان۔ ییٚلہِ نہٕ اطمینانس اندر بیوٗٹھ، یہِ کِتھ پٲٹھۍ کھیٚیہِ؟ یہِ کھیٚیہِ کمٕے، یہِ کھیٚیہِ نہٕ زیادٕ۔ سمجھ چھِ حض یِوان؟ یہِ کھیٚیہِ نہٕ زیادٕ کِہیٖنۍ۔ اور فتح الباریس اندر چھُ ابن حجر العسقلانی رحمہ اللہ صٲب، تِم چھِ بیان کران، دپان، فالمستحب، مستحب چھُ فی صفة الجلوس، بیٚہنہٕ کِس، للآکل، کھٮ۪نہٕ کِس بیٚہنہٕ کِس طریٖقس اندر چھُ ان یأکل جاثیا علی رکبتیہ، کہِ انسان بیٚہہِ یِتھ پٲٹھۍ انسان اتحیاتس چھُنہ بیٚہوان، یِتھے پٲٹھۍ۔ وظہور قدمیہ، اور یِم دۄنوَے کھۄر بِچھایہِ زٔمیٖنس پٮ۪ٹھ، دۄنوَے کھۄر۔ آوا سمجھ؟ دۄنوَے کھۄر بیٚہچایہِ زٔمیٖنس پٮ۪ٹھ، یِتھ پٲٹھۍ بیٚہہِ اور کھیٚیہِ۔ یہِ کھیٚیہِ نہٕ یَڈ بٔرِتھ۔ ییٚلہِ یہِ یِتھ پٲٹھۍ بیٚہہِ، أمِس چھُ یِتھ پٲٹھۍ پَہَن روزُن تھوڑا، چھُنہ روزُن جُکِتھ پَہَن۔ اَمہِ سۭتۍ چھُ أنٛدرَمن روزان گۄڈَے کیٛاہ؟ چار۔ أمِس یی یَڈ گۄڈَے بٔرِتھ۔ نَتہٕ ییٚلہِ یہِ ہیوٚر کُن چھُ روزان، أنٛدرِم چھُ روزان یَلَے، یہِ تہِ چھُ آسان یَلہٕ۔ سمجھ چھا یِوان؟ اور پَتہٕ بیٚیہِ کَران او یا ینصب، یا تہِ کَرِ ینصب الرجل الیمنی، دٔچھُن کھۄر کَرِ یہِ کھڑا۔ یِتھ پٲٹھۍ عام بیٚہوان چھِ کھٮ۪نہٕ کِس طریٖقَس منٛز، یِتھ پٲٹھۍ اُمید صٲب بیوٗٹھ۔ ٹھیٖک چھا؟ او یہِ کَرِ دٔچھُن کھۄر کھڑا، ویجلس علی الیسری، مگر کھوفُر کھۄر تھاوِ کھوفرِس کھۄرَس پٮ۪ٹھ بیٚہہِ۔ سمجھ چھا حض یِوان؟ کھوفرِس کھۄرَس پٮ۪ٹھ بیٚہہِ۔ تَلہٕ حض تُہۍ ہٲیِو۔ آ، ماشاء اللہ۔ یہِ طریٖقہٕ چھُ، ٹھیٖک چھا؟ اَتھ طریٖقَس منٛز چھُ بہتر کھیوٚن۔ یہِ چھُ کَران ابن حجر العسقلانی رحمہ اللہ صٲب بیان۔ ٹھیٖک چھا؟ اور علماءن ہٕنٛدِس قولن پٮ۪ٹھ آو مےٚ، اوسُس بہٕ صُبحٲے تہِ درسگاہس منٛز تہِ پننٮ۪ن عزیٖزن نصیحت کران۔ ییٚتٮ۪تھ تہِ ونہٕ بہٕ کہِ علماءن ہٕنٛدۍ یِم اقوال چھِنہ، کہِ یُس اکھ عام قٲیدٕ چھُ یِوان بیان کرنہٕ، ییٚتہِ تہِ ما آسہِ یاد کٲنٛسہِ کہِ اقوال العلماء، پتہٕ کیٛاہ چھِ بیان کران؟ ؤنِو حض، یستدل یا یحتج لہا ولا بہا، کہِ یِم علماءن ہٕنٛدۍ اقوال چھِ، تِمن خٲطرٕ چھُ آسان، تِہنٛدِ ذٔریعہٕ چھَنہٕ یِوان استدلال کرنہٕ کینٛہہ، بلکہِ تِہنٛدِ خٲطرٕ گژھِ دٔلیٖل آسٕنۍ کہِ عٲلمہٕ سُنٛد قول چھا صحیح کِنہٕ غلط۔ ٹھیٖک چھا؟ یہِ چھُ قٲیدٕ۔ البتہ أسۍ وَنو کہِ اَسہِ منٛز یُس ییٚتٮ۪تھ بِہِتھ چھُنہ، اَسہِ منٛز چھُنہٕ کانٛہہ تہِ اِنسان اَمہِ کیلبرُک کہِ سُہ کَرِ کٲنٛسہِ عٲلمہٕ سٕنٛدِس قولَس رد۔ چھا کانٛہہ؟ بہٕ چھُس نہٕ کینٛہہ۔ چھا کانٛہہ؟ الا یہِ کہِ واضح آسہِ قرآن و سُنتس خلاف، واضح۔ اگر أسۍ کران تہِ چھِ رد، أسۍ چھِ بیٚیِس عٲلمہٕ سُنٛد قول کوٹ کران۔ صحیح چھِ حض؟ أسۍ چھِنا بیٚیِس عٲلمہٕ سُنٛد قول کوٹ کران۔ فلٲنۍ عٲلمن چھُ یہِ ووٚنمُت، اتھ مُتعلق چھُ بیٛاکھ عٲلم أمِس کیٛاہ ونان؟ یِتھ پٲٹھۍ۔ یُس یہِ آز کینٛہہ فتنہٕ چھِنا معاشرس اندر یِم جوانن ہٕنٛدٮ۪ن ذہنن منٛز آمٕتۍ، پتہٕ چھُ جوان سمجھان یہِ چھُ أکِس عٲلمس ونان پننہِ لیولہِ، یہِ چھُنہٕ صحیح، یہِ گژھِ نہ گژھِ یہِ کرُنُے۔ عالمس چھُ سُہ مرتبہٕ کہِ یِم چھِ زٕ چیٖز، اکھ چھُ علم، بیٚیہِ چھُ عالم۔ اکھ چھُ علم، بیٚیہِ چھُ علمہٕ وول، عالم ییٚمِس أسۍ وَنو۔ ٹھیٖک چھا؟ أسۍ وَنو کہِ حفاظت کَتھ یا پریفرنس کَتھ دِمو أسۍ زیادٕ؟ شریعتن کٔمِس چھِ پریفرنس دِژمٕژ زیادٕ؟ یعنی اَتٮ۪تھ یۄس اہمیت چھِ، سۄ چھِ عالمس۔ سمجھ چھا یِوان؟ کیازِ متحمل چھُ علمُک کُس؟ عالمٕے۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو کہِ علم ییٚلہِ تھوٚد یی تُلنہٕ، سُہ نہ سا یی نہٕ دِلو منٛز تھوٚد تُلنہٕ، ذہنو منٛز تھوٚد تُلنہٕ مٔشِتھ گٔژھِتھ، بلکہِ سُہ کِتھ پٲٹھۍ یی ختم کرنہٕ؟ بقبض العلماء، علماء یِن قبض کرنہٕ۔ گوٚو اہمیت کٔمِس روٗز؟ اہمیت کٔمِس کٔرٕکھ بیان؟ سۄ کٔرِکھ عالمس بیان۔ یِتھے پٲٹھۍ چھُ أسۍ پران یتھ سورۃ الفاتحس اندر اهدنا الصراط المستقیم، تَمہِ پتہٕ کیٛاہ چھِ فرماوان؟ صراط الذین انعمت علیہم، تِہنٛز وتھ، اصلی صراط مستقیم کتھ فرمو رسول اللہ صلی اللہ علیہ وسلم حدیثس اندر؟ حدیث صراط المستقیم کتھ آو بیان کرنہٕ؟ یۄس مثال دِژ نبی اکرم صلی اللہ علیہ وسلم، سُہ حدیث، سۄ لکیٖر کھیٖنچِکھ، پتہٕ ترٛٲیِکھ تتھ دٔچھِنۍ کھوفٕرۍ لۄکچہِ لۄکچہِ لکیٖرٕ، پتہٕ کتھ فرمووُکھ؟ صراط مستقیم کتھ فرمووُکھ؟ سُہ کتھ فرمووُکھ؟ قرآنس۔ فرمووُکھ نا، یہِ چھُ قرآن، یُس أمِس اَندَس پٮ۪ٹھ داعی آسان چھُ، یُس أمِس بُلاوان چھُ، یہِ کُس چھُ؟ یہِ چھُ قرآن۔ یہِ اللہ تعالیٰ ہن ہیٚچھنٲوۍ أسۍ اهدنا الصراط المستقیم، اے اللہ، مےٚ ہاو صراط مستقیمٕچ وَتھ۔ اَمہِ پَتہٕ گوٚژھ آسُن، مےٚ ہاو قرآنٕچ وَتھ۔ مگر اَمہِ پَتہٕ کیٛاہ چھُ؟ صراط الذین، تِہِنٛز وَتھ ہٲوۍزِ، یِمَن پٮ۪ٹھ چون انعام چھُ۔ اور قرآن کیٛاہ چھُ تفسیٖر کران؟ تِم انعام یافتہ لُکھ کم چھِ؟ من النبیین والصدیقین والشہداء والصالحین۔ تِم تہِ گٔے، تِم تہِ چھِ انسان۔ کتھ چھا سمجھ یِوان؟ اس لیے امہِ نِش کرو پرہیز۔ عٲلِم تولون نہٕ پننہِ عقلہِ پٮ۪ٹھ۔ بیٚیہِ بہٕ ہیوٗ انسان کیٛاہ تولن عٲلِم؟ بہٕ تولن نہٕ امام شافعی، امام ابو حنیفہ، ٹھیٖک، امام احمد بن حنبلہ، بہٕ تولہٕ نہٕ سُہ پننہِ عقلہِ پٮ۪ٹھ، پتہٕ ونہٕ بہٕ ہے نہ، تٔمۍ سُنٛد قول چھُنہٕ حجت۔ یہِ چھےٚ جہالتٕچ نِشٲنی، یہِ چھِ تیٚلہِ میانہِ جہالتٕچ نِشٲنی۔ الا یہ کہِ اتھ منٛز چھُنہٕ کانٛہہ تہِ شک کہِ معصوٗم اوس صرف پیغمبر نبی اکرم صلی اللہ علیہ وسلم، تَمہِ ورٲے چھُنہٕ کانٛہہ معصوٗم۔ کٲنٛسہِ تہِ عالمس ہیٚکہِ غلطی گٔژھِتھ، بلکہِ ہر کٲنٛسہِ عالمس منٛز کیٛاہ چھِ؟ خطا۔ ٹھیٖک، نبیَس صلی اللہ علیہ وسلم تہٕ عام تِہنٛدِ ورٲے باقین انسانن امتیاز کرنہٕ خٲطرٕ وٕچھِو تُہۍ، ہر کٲنٛسہِ انسانس منٛز چھِ کانٛہہ نتہٕ کانٛہہ غلطی یِوان لبنہٕ۔ مگر پتہٕ یُس مگر اسہِ منٛز یِم چیٖز چھِنہ، یِم أسۍ چھِ کران یِم قٲیدٕ اصوٗل وغیرہ ایپلاے، سون یُس منہج طریٖقہٕ چھُ، سُہ چھُ تھوڑا غلط آسان۔ عالمن چھُ پنُن اکھ مرتبہٕ، پنُن اکھ مقام، سُہ چھُ برابر تِمن دیُن۔ ٹھیٖک، اور اللہ تعالیٰ ہس گژھِ منٛگُن کہِ رۄبا، اسہِ تھاو زِندٕ، مگر اسہِ منٛز تھاوُکھ علماء کرام زِندٕ۔ کیازِ کہِ علماءن ہُنٛد وۄتھُن چھُ زیادٕ فتنہٕ آسنُک نتیٖجہٕ۔ یہِ چھِ علامت کہِ معاشرس منٛز کیٛاہ آسن؟ زیادٕ فتنہٕ۔ قیامتٕچو نِشٲنی منٛز چھِ نِشٲنی اکھ۔ اور زیادٕ فتنہٕ چھُ تُہنٛدِ تہٕ میانہِ خٲطرٕ مُصیٖبت۔ یہِ چھُنہٕ کانٛہہ سہل معاملہٕ، یہِ چھُنہٕ آسان معاملہٕ کینٛہہ۔ اللہ تعالیٰ ہس گژھِ منٛگُن، رۄبا، اسہِ تہِ تھاو سلامت اور سانٮ۪ن علماءن تہِ تھاو سلامت اور سانٮ۪ن علماءن کر حفاظت، تِمن دِ ہدایت اور تِم تھاوُکھ استقامتس پٮ۪ٹھ۔ البتہ ہُہ معاملہٕ زیادٕ سُہ ترٛاوو نہٕ یَلہٕ معاملہٕ، پتہٕ چھُس بہٕ کران رد، کرٕ بہٕ ائمہ اربعن یا بہٕ کرٕ اسلافن رد، یا وٕنکٮ۪ن کینٛہہ، یہِ وٕنکٮ۪ن یِم علماء کرام چھِ، بٔڑۍ بٔڑۍ علماء یِم گُزرے، تِمن کرٕ بہٕ رد، پتہٕ ونہٕ بہٕ ہے، تٔمِس ٲس نہٕ پَیی، سُہ اوس گورمٮ۪نٛٹ مولوی، سُہ اوس ہُہ مولوی۔ یہِ چھےٚ جہالتٕچ نِشٲنی۔ ٹھیٖک چھا؟ یعنی مےٚ چھُنہٕ کانٛہہ تہِ آر اَتھ منٛز وَننَس کہِ سُہ اِنسان چھُ جاہِل، تٔمِس چھُنہٕ علم توٚرمُت فِکرِ، تٔمِس چھُنہٕ قرآن تہٕ سُنت توٚرمُت فِکرِ کِہیٖنۍ۔ بہرحال، یہِ گوٚو کھٮ۪نُک معاملہٕ۔ وۄنۍ کِتھ پٲٹھۍ آسو أزکہِ پٮ۪ٹھ کھٮ۪وان اِنشاءاللہ؟ یا تہِ یِتھ پٲٹھۍ أسۍ عطایاتَس بیٚہوان چھِ، یا تہِ دٔچھُن زنٛگ کَرو کھڑا اور کھوفُر زنٛگ تَتھ پٮ۪ٹھ بیٚہمو۔ گۄڈٕ گۄڈٕ گژھان چھُ مُشکِل تھوڑا، مگر ییٚلہِ عزیٖمت چھِ آسان حٲصِل کَرٕنۍ، تَمہِ خٲطرٕ چھِ آسان مُصیٖبت تُلٕنۍ ضروٗری۔ تَمہِ خٲطرٕ چھےٚ تھوڑا بہت مُشکِلات پٮ۪وان تُلٕنۍ۔ یہِ گژھِ کینٛہَس ٹایمَس، پَتہٕ ییٚلہِ اِنسانَس عادت گژھان چھُ، پتہٕ چھُنہٕ پٮ۪وان یِم چیٖز معاملہٕ کرٕنۍ۔ دوٚیِم مسلہٕ چھُ چٮ۪نُک، کہِ اِنسان کِتھ پٲٹھۍ چیٚیہِ وۄنۍ ترٛیش وغیرہ، ترٛیش یا جوٗس، کانٛہہ تہِ چیٖز چیٚیہِ سُہ۔ دَپان، یُس مسلم شریفس اندر چھُ حدیث، انس بن مالک رضی اللہ تعالیٰ عنہ صٲب چھُ بیان کران کہِ كان رسول الله صلى الله عليه وسلم، کہِ نبی اکرم صلی اللہ علیہ وسلم ٲسۍ، يتنفس في الشراب ثلاثا، تِم ٲسۍ ترٛٮ۪ن دامن اندر ترٛیش چٮ۪وان، یتھ أسۍ ونو، یعنی ترٛیش چٮ۪وان چٮ۪وان ٲسۍ تِم ترٛیٚیہِ لٹہِ تِم شاہ ترٛاوان۔ اور امہِ پتہٕ ٲسۍ فرماوان، إنه أروى وأبرأ وأمرأ۔ یِم ترٛےٚ چیٖز کٔرۍ بیان نبی اکرم صلی اللہ علیہ وسلم یِتھ پٲٹھۍ ترٛیش چٮ۪نہٕ کِس طریٖقس، ترٛٮ۪ن شاہن اندر۔ زاد المعادس اندر چھُ ابن قیم رحمہ اللہ صٲب بیان کران، دپان، معنی تنفس، دپان، امیُک معنی کیٛاہ گوٚو چٮ۪نس اندر؟ دپان، سُہ گوٚو کہِ ییٚمہِ وِزِ انسان ترٛیش چیٚیہِ، أمۍ چیٚیہِ اکھ دام، زٕ دام، ترٛےٚ دام، ٹھیٖک چھا؟ امہِ پتہٕ یُتھُے أمِس شاہ ترٛاوُن چھُ، یہِ تُلہِ گِلاس، یہِ کڑِ نٮ۪بر، اور امہِ پتہٕ ترٛاوِ شاہ، امہِ پتہٕ نی بیٚیہِ شاہ، امہِ پتہٕ چیٚیہِ، نی بیٚیہِ، بیٚیہِ چیٚیہِ، ییٖتیٛاہ یہِ دام ہیٚکہِ چٮ۪تھ، ٹھیٖک چھا؟ اور امہِ پتہٕ ترٛاوِ بیٚیہِ، اور امہِ پتہٕ چیٚیہِ بیٚیہِ یہِ ترٛیش۔ یہِ معنی گوٚو اتھ تنفس، چٮ۪نہٕ کِس معاملس اندر۔ اور اتھ شرح المسلمس اندر چھُ امام نووی رحمہ اللہ صٲب بیان کران، دپان، بهذه الطريقة، دپان، اتھ طریٖقس منٛز چیوٚن، اتھ منٛز ہسا چھِ بے انتہا فٲیدٕ تہٕ حکمت، یُتھ طریٖقہٕ ہیٚچھنو نبی اکرم صلی اللہ علیہ وسلم۔ اور گۄڈٕنیُک فرموکھ، إنه أروى، یعنی أروى گوٚو، یعنی امہِ سۭتۍ چھِ زیادٕ ترٛیش گژھان ختم۔ ٹھیٖک چھِ حظ؟ یعنی انگلش پٲٹھۍ اگر أسۍ ونو، یہِ چھُ مور تھٔرسٹ کوینچِنگ، یعنی یہِ چھُ ترٛیش کیٛاہ کران؟ اگر انسانس ترٛیش آسہِ، یہِ چھُ زیادٕ ختم کران۔ اور یِتھَے پٲٹھۍ چھُ یہِ، یعنی یُس انسانس چھِ ہایڈریشن، یُس ڈِہایڈریٹ آسہِ گوٚمُت، یعنی ییٚمِس کٲشِر پٲٹھۍ وَنو أسۍ خۄشٕک آسہِ گوٚمُت ترٛیشہِ داے، یِتھ پٲٹھۍ ترٛیش چیوٚن چھُ ہایڈریشنہٕ خٲطرٕ آسان زیادٕ بہتر۔ اور اَمہِ پتہٕ فرموو وأبرأ، اور أبرأ معنی گوٚو کہِ اَتھ منٛز چھُ شفا، یِتھ پٲٹھۍ ترٛیش چٮ۪نَس اندر۔ یہِ چھُ زاد المعادس اندر قٲیِم، یہِ حظ یہِ شرح صحیح مسلمس منٛز کران امام نووی رحمہ اللہ صٲب بیان۔ دپان، یہِ چھُ میادس خٲطرٕ، انسانس خٲطرٕ بہتر، ییٚلہِ یہِ ترٛیش چٮ۪وان چھُ کتھ حالتس اندر؟ یِتھ پٲٹھۍ ترٛٮ۪ن شاہن اندر وارٕ وارٕ۔ اور بیٚیہِ چھِ کینٛہہ علماء چھِ بیان کران، أبرأ ہسا گوٚو أي أسلم من مرض، یہِ چھُ أمِس تھاوان صحیح سالم بٮ۪ماریو نِش، أو یا یہِ چھُ أمِس تَمہِ اِزا نِش بچاوان یُس أمِس حاصل ہیٚکہِ گٔژھِتھ اِکوَٹے چٮ۪نہٕ سۭتۍ۔ اور لاسٹس فرموو وأمرأ، یعنی أمرأ گوٚو، یعنی یہِ چھُ أکِس انسان سٕنٛدِ صحتہٕ خٲطرٕ یہِ چھُ بہتر۔ اور یِم ڈاکٹری سۭتۍ، حکمتس سۭتۍ وغیرہ سۭتۍ تعلق تھاوان چھِنہ حکیٖم وغیرہ، تِم چھِ وَنان، یِتھ پٲٹھۍ ترٛیش چیٚنۍ ہسا چھےٚ، یعنی ییٚمِس اِنسانَس فیٹ تہِ آسہِ، یِتھ پٲٹھۍ ترٛیش چیٚنہِ سۭتۍ چھُ تَتھ پٮ۪ٹھ تہِ اثر پٮ۪وان۔ اور زاد المعادس اندر چھُ ابن قیم رحمہ اللہ صٲب بیان کران، دپان، ومن آفات الشرب نحلة واحدة، دپان، اور یۄس آفت چھےٚ أکسٕے دامس منٛز چیوٚن، أمِس چھِ ترٛیش لٔجمٕژ، یہِ چھُ گِلاسس کران گرُٹ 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 تہٕ مۄکلیو۔ دپان، اتھ منٛز یۄس آفت چھےٚ، أنه يخاف من الشرق، کہِ اتھ منٛز چھُ خوف آسان کہِ أمِس گژھِ گٕٹھ، أمِس گژھِ گنٛڈ۔ سمجھ آوا؟ یعنی یُتھُے یہِ آسان چھُ ترٛیش لٔجمٕژ، بعض اوقات چھُ انسان، بعض اوقات چھُ گرٕ یِوان انسان، چاہے کامہِ پٮ۪ٹھ یی، چاہے گِنٛدِتھ چھُ یِوان، بعض اوقات جوان، یہِ چھُ اژان گرٕ اور یہِ چھُ تُلان تہٕ یہِ چھُ چٮ۪وان اِکوَٹے ترٛیش۔ ہُتہِ چھُ آسان بعض اوقات أمِس شانٛش کھسان۔ یُتھُے أمۍ ترٛیش چیٚیہِ اِکوَٹے، اَتہِ چھُ واریاہ امکان آسان کہِ اللہ تعالیٰ بچٲوِن، انسانس کیٛاہ ہیٚکہِ، انسانس ہیٚکہِ گنٛڈ گٔژھِتھ۔ وۄنۍ یِم فٲیدٕ اَسہِ سمجھ یِن یا نہٕ یِن، سانہِ خٲطرٕ چھُ لازم کہِ أسۍ رَٹو طریٖقہٕ کٔمۍ سُنٛد؟ نبی اکرم صلی اللہ علیہ وسلم۔ اَسہِ حکمت فکرِ ترِ یا نہٕ ترِ، اَسہِ چھُ تَمہِ پتہٕ تہِ لازم کہِ اَسہِ چھُ طریٖقہٕ کٔمۍ سُنٛد رَٹُن؟ رسول اللہ صلی اللہ علیہ وسلم۔ ٹھیٖک چھِ حظ؟ انشاءاللہ أتھۍ سۭتۍ سپدیو اَسہِ ترٛیٚیِم مسلہٕ تہِ، سُہ گوٚو فضول الطعام۔ اور انشاءاللہ کوٗشِش کرو، کنٹرول کرو، کھٮ۪نَس چٮ۪نَس پٮ۪ٹھ کرو کنٹرول۔ انسان ترٛاوِ نہٕ یَڈ پنٕنۍ یَلہٕ زیادٕ کِہیٖنۍ نہٕ۔ یُس اَسہِ پٔتمہِ لٹہِ ووٚن، ابن قیم چھُ بیان کران، یہِ زیادٕ کھیوٚن چھِ کٕہٕنٛز کٲم آسان؟ کٕہٕنٛز کٲم؟ گُپنن ہٕنٛز کٲم، ہے نا؟ یہِ چھِ تِہنٛز کٲم آسان۔ تَتھ پٮ۪ٹھ کرو کنٹرول۔ پٮ۪ٹھٕ ییٚلہِ خاص کٔرِتھ وۄنۍ انسان آسہِ، اکھ گوٚو نارمل صحت چھُ، صحتُک خیال تھاوِ انسان۔ یہِ چھا انسان اگر کھیٚیہِ، یی کھیٚیہِ، یہِ گژھِ کھیوٚن سُہ کھٮ۪ن یُس فٲیدٕ مند آسہِ۔ ٹھیٖک چھا حظ؟ یہِ کھیٚیہِ سُہ کھٮ۪ن یُس کیٛاہ آسہِ؟ یُس فٲیدٕ مند آسہِ۔ نتہٕ چھُ انسانس عادت، یہِ درٛاو کُنہِ جایہِ، أمۍ روٚٹ ہُتٮ۪تھ نیٚبرٕ کنہِ uncle chips packet, Lay's packet, بیٚیہِ أنِس سپرایٹ بوتلہ، ڈِو بوتلہ، تہٕ أمِس چھُ باسان اتھ منٛز کریز۔ ٹھیٖک؟ یہِ چھُ چٮ۪وان۔ تہٕ امہِ کھۄتہٕ بہتر چھُ انسانس اگر کھیوٚن چھُ، یہِ انہِ ٹھوٗل زٕ، تِمے کھیٚیہِ۔ چھُنہ بہتر؟ چھِ حظ بہتر کِنہٕ نہ؟ یہِ چھُ بہتر۔ اور بیٚیہِ چھُ وۄنۍ خاص کٔرِتھ وَنو أسۍ کہِ کانٛہہ اِنسان چھُ کمزور آسان، أمِس چھِ وَنان نہ یہِ کھیٚیِن، یہِ چھےٚ کمزوری خٲطرٕ، أمِس چھِ جسمٲنی کمزوری آسان، مگر سُہ تہِ کھیٚیہِ تِمے چیٖز یِم أمۍ سٕنٛدِ خٲطرٕ فٲیدٕ مند آسان۔ سمجھ چھا یِوان؟ بیٛاکھ گوٚو سُہ پریشٲنی آسہِ، وۄنۍ چھِ اِنسانَس باڈی بِلڈِنٛگ کَرٕنۍ، وۄنۍ چھُ أمِس کمپِٹِشَنَس وَسُن، أمِس گژھِ 17، 18 بایسٮ۪پٕس آسٕنۍ، ٹھیٖک چھا؟ پَتہٕ چھُ أمِس آسان دۄیہِ دۄیہِ گھنٹہٕ شےٚ شےٚ ٹھوٗل کھیٚنۍ۔ ٹھیٖک، سُہ گوٚو پَنُن پان، یِتھ پٲٹھۍ قۄربان خٲطرٕ یِم دانٛد بَناوان چھِ ویٚٹھۍ، یِتھَے پٲٹھۍ چھُ یہِ تہِ پَنُن پان بَناوان۔ یہِ چھُ اَتھ سۭتۍ پَنُن پان صرف کَرُن۔ زِندگی چھِ آمٕژ اللہ تعالیٰ سٕنٛدِ عبادت خٲطرٕ۔ یہِ اِنسان لاگُن یِمَن چیٖزَن خٲطرٕ، یہِ چھُنہٕ صحیح۔ یہِ زِندگی یی نہٕ بیٚیہِ۔ یِہوٚے زِندگی چھِ تُہٕنٛز تہٕ میٛٲنۍ جنت اور یِہوٚے چھُ سون جہنم تہِ۔ ییٚتی چھِ أسۍ جنت تہِ کماوان اور ییٚتی چھِ أسۍ جہنم تہِ کماوان۔ انشاء اللہ یوٗت بہٕ تیوٗت کوٗشِش کرو، انشاء اللہ سُنتس پٮ۪ٹھ کرو عمل، رسول اللہ صلی اللہ علیہ وسلم اتباع کرو، انشاء اللہ دُنیاہس منٛز تہِ میلہِ کامیٲبی اور آخرتس منٛز تہِ میلہِ کامیٲبی۔ اور وۄنۍ چھُ اکھ خاص کٔرِتھ اکھ، وۄنۍ اَسہِ پرناے، سُہ کُس چھُ؟ فضول المخالطہ، یعنی فضوٗل میلُن لُکن سۭتۍ۔ یہِ تہِ چھُ زہر دِلس خٲطرٕ۔ بلکہِ اگر أسۍ یِم سیٖریلی رلاوو نا، تۄہہِ منٛز ہیٚکہِ کانٛہہ ؤنِتھ کہِ یِمو ژورو منٛزٕ ساروی کھۄتہٕ خطرناک کیٛاہ چھُ أکِس مومنس خٲطرٕ گۄڈٕنِکِس نمبرس پٮ۪ٹھ؟ گۄڈٕ کیٛاہ اوس اَسہِ ووٚنمُت؟ گۄڈٕ اوس ووٚنمُت فضوٗل الطعام، تَمہِ پَتہٕ پوٚر فضوٗل النظر، تَمہِ پَتہٕ ترٛیٚیِم فضوٗل الطعام اور ژوٗرِم وۄنۍ فضوٗل المخالطہ یُس اَسہِ پَرُن چھُ۔ مگر ساروی کھۄتہٕ خطرناک کیٛاہ چھُ؟ فضوٗل النظر۔ ٹھیٖک چھا؟ یہِ چھُ مومنس خٲطرٕ، أکِس اِنسانس خٲطرٕ زہرِ حلال، یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ، اگر أسۍ نہ، کہِ یہِ آسہِ غٲر محرمن کُن وٕچھان، یُس اَسہِ پوٚر، تفصیٖلن پوٚر سُہ اَسہِ، نہ، تفصیٖلن، چاہے یہِ اجنبی زَنہِ کُن وٕچھِ، چاہے یہِ حجاب واجنہِ کُن وٕچھِ، چاہے یہِ فوٹو وٕچھِ، چاہے یہِ فِلم وٕچھِ، نہ، پَتہٕ چھُ یہِ سوشل میٖڈیاہَس پٮ۪ٹھ بِہِتھ، یہِ چھُ فیس بُک کھالان، یہِ چھُ اِنسٹاگرٛامَس پٮ۪ٹھ چَلان، تَتہِ چھُ اَکھ کِلِک کَران، پَتہٕ چھِ آسان برمار کیٛاہ؟ ویٖڈیووَن ہٕنٛز۔ کُنہِ تہِ طریٖقہٕ مومنَس خٲطرٕ چھُ، أکِس مُسلمانَس خٲطرٕ چھُ، أسۍ وَنو کہِ أمِس چھُ بہتر مَرُن اَمہِ کھۄتہٕ کہِ أمِس آسہِ فضوٗل نظر۔ ٹھیٖک چھا؟ دوٚیمِس نمبرَس پٮ۪ٹھ، شاباش۔ دوٚیمِس نمبرَس پٮ۪ٹھ یِہوٚے فضوٗل المخالطہ۔ واللہ اعلم، یُس میون تجزیہ چھُ، ٹھیٖک چھا؟ واللہ اعلم، فضوٗل المخالطہ۔ کہِ یہِ چھُ آسان صرف بیٚہوان، گرا دوستن سۭتۍ، وانہٕ پینٛتٮ۪ن پٮ۪ٹھ، گرا چکرس، گرا کوٚت تام، گرا أتی ہور، أتی یور، أمِس چھُنہٕ گرس منٛز سۄکھ لگان کِہیٖنۍ۔ یہِ چھُ زہر اِنسانس خٲطرٕ۔ ییٚلہِ أمِس عادت اوس نہٕ گرس منٛز بیٚہنُک کِہیٖنۍ، یہِ کیٛاہ کرِ؟ یہِ چھُ زیادٕ ٹایم گُزاران کتہِ؟ نیٚبرٕ کنہِ۔ ییٚلہِ نٮ۪بر درٛاو، اَتٮ۪تھ گژھِ بد نظری تہِ، اَتٮ۪تھ گژھِ بد کلٲمی تہِ۔ پتہٕ ییٚلہِ یہِ نیٚبرٕ کنہِ بیوٗٹھ دوستن سۭتۍ، أتی چھُ یہِ مسالہٕ ژوٚٹ تہِ کھٮ۪وان، أتی چھُ سِکتُج تہِ کھٮ۪وان، أتی چھُ مومو پلیٹ تہِ کھٮ۪وان۔ گوٚو، ہُم سٲری چیٖز کوٚت ژاے؟ یِم ژاے أتھۍ منٛز۔ ٹھیٖک چھا؟ تَمہِ پتہٕ وَنو أسۍ، اَمہِ پتہٕ چھُ فضوٗل الکلام اور تَمہِ پتہٕ چھُ فضوٗل الطعام۔ زیادٕ خطرناک چھُ فضوٗل النظر۔ پنٕنۍ نظر چھےٚ بچاوٕنۍ۔ ٹھیٖک چھا؟ اِنسانَس چھےٚ حتی الامکان کوٗشِش کَرٕنۍ کہِ أمۍ سٕنٛز نظر گژھن نہٕ حرام وٕچھِنۍ کِہیٖنۍ۔ اور دوٚیُم، یۄس اِنسان سُنٛد سوشل لایف چھےٚ نا، سۄ چھےٚ تھاوٕنۍ تھوڑا کنفاینڈ پَہَن۔ اور اگر تۄہہِ یاد آسہِ، مےٚ ووٚن یِم ژۄنوَے کامہِ یِم چھےٚ، یِم چھِ خاص کٔرِتھ زہر کٔمِس خٲطرٕ؟ ہاں، کٔمِس کٔمِس خٲطرٕ؟ طالبہِ علمس خٲطرٕ تہِ اور عابدس خٲطرٕ تہِ، عبادت گُزارس۔ بالعموٗم چھِ تمام مُسلمانن مومنیٖنن خٲطرٕ، مگر بالخصوٗص چھِ طالبہِ علمس اور أکِس عبادت گُزارس خٲطرٕ یِم ژۄنوَے کامہِ۔ اس لیے انشاءاللہ پوٗرٕ کوٗشِش کرو یِمو ژورو کامیو نِش بچو انشاءاللہ۔ وۄنۍ چھُ اَسہِ ترٛیٚیِم پرنَے، سُہ پرو انشاءاللہ نٔوِس کلاسس منٛز، نوٚو کلاس گژھِ۔ یہِ چھُنا عیٖد چھےٚ وُنہِ بۄدوارِ دۄہ، تو تَمہِ پتہٕ چھِ پتہٕ سُہ آسہِ وُنہِ سانہِ حساب کٔژِم عیٖد؟ ژوٗرِم عیٖد آسہِ نا، ژوٗرِم عیٖد۔ انشاءاللہ نَوِ آتھوارِ تہِ گژھِ کلاس انشاءاللہ۔ اللہ تعالیٰ ہس منٛگو کہِ اللہ تعالیٰ دِیِن اَسہِ ثابت قدمی اور سٲنۍ دِل بنٲوِن قرآن و سُنت گہوارٕ، تقوی گہوارٕ، اور اللہ تعالیٰ ہیٚیِن تۄہہِ تہِ مےٚ تہِ پننہِ وتہِ اندر کٲم، یۄس تہِ عمل کرو، اللہ تعالیٰ کٔرِن سٲنۍ عمل قبوٗل۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.